بسم اللہ الرحمن الرحیم۔ آز چھُ 4 ستمبر، آز چھُ جمعۃ المبارک تہِ۔ سون کلاس چھُ ٲٹھمہِ ہُنٛد، کِتاب چھِ سٲنۍ کٲشُر۔ آز چھِ اَسہِ اَتھ منٛز اَکھ نظم اَکھ پَرٕنۍ، یُس محمد امیٖن کٲمِل صٲبٕنۍ لیٖچھمٕژ چھِ۔ اَمیُک عنوان چھُ رفاقت۔ رفاقت مطلب گوٚو ہمدردی، اکار بکار یُن۔ کٲشِر پٲٹھۍ چھِ وَنان، لۄکٕٹۍ کٔنۍ چھِ بَجہِ کٔنۍ ڈَکھ لَگان، اَدٕ چھِ بٔڑ کٔنۍ اَصٕل پٲٹھۍ کُنہِ جایہِ بیٚہوان۔ اَتھ منٛز چھِ اَسہِ اَتھ نظمہِ منٛز پٮ۪ٹھٕ کَنۍ کینٛہہ الفاظ تہِ دِتھ۔ گۄڈٕنیتھٕے چھِ لیٖکھِتھ راہ مُسافِر۔ تُہۍ کٔرۍتو پَنٕنۍ کِتاب، اَتھ منٛز چھِ پیج نمبر 33، 33۔ راہ مُسافِر گوٚو، یُس گَرِ آسہِ درٛامُت، تَس چھِ وَنان مُسافِرٕے۔ حالہِ حٲران، یَس نہٕ کانٛہہ گَرٕ دَرٕ آسہِ، پھیران آسہِ، پَنُن وقت آسہِ ضایع کَران، وقتَس آسہِ نہٕ قدٕر کَران، تٔتھۍ چھِ وَنان حالہِ حٲران۔ گُلۍ وَر، گُلۍ وَر چھِ وَنان مُشکِلَس۔ سَکھر گوٚو تیٲری کَرٕنۍ۔ زۄتِنۍ چھِ لیٖکھِتھ۔ زۄتِنۍ گٔے یُس چمکان آسہِ۔ اَتھ منٛز چھِ أکِس جاناوار سُنٛد ذِکِر، یَتھ أسۍ جِگنوٗ وَنان چھِ، تٔتھۍ مُتعلِق چھِ یہِ اِشارٕ زۄتِنۍ۔ مَشٲلۍ گٔے، مَشٲلۍ یُس اِنسان اَتھَس منٛز تُلان چھِ کانٛہہ تیُتھ چیٖز یَتھ گاش آسہِ یِوان۔ پرٛٲنِس زمانَس منٛز آسیو تۄہہِ یاد، برٛونٛہہ ٲسۍ أسۍ لَچھِ بُڈٕر تُلان تہٕ پَتہٕ اوس تَمہِ سۭتۍ وَتہِ اِنسان پَکان، گاش اوس یِوان۔ یِتھَے پٲٹھۍ چھِ یُتھُے اَکھ چیٖزا اَکھ اَتھَس منٛز تُلِتھ، تَتھ تہِ چھِ لایِٹ آسان، تَتھ چھِ أسۍ مَشٲلۍ وَنان۔ بشر گوٚو اِنسانَس مُتعلِق اِشارٕ۔ أچھ بُکۍ، أچھ بُکۍ گوٚو اِنسانَس چھِ یِوان اوٚش۔ تٔتھۍ مُتعلِق چھِ یہِ أچھ بُکۍ لیٖکھِتھ۔ یَتھ نظمَس منٛز چھِ دۄن جاناوارَن ہُنٛد تذکرٕ گوٚمُت، اَکہِ بُلبُلُک تہٕ بیٚیہِ جِگنوٗوُک۔ تہٕ یہِ بُلبُل چھُ گَرِ درٛامُت، راتَس دۄہَس بیوٗٹھ ہورٕ یورٕ پھیرنہِ، ژیر گوٚوُس، وَتی پٮ۪ٹھ وَتھ رووُس۔ تہٕ پَتہٕ چھِ یہِ پٲنۍ پانَس سۭتۍ أمۍ یہِ تذکرٕ کوٚرمُت، اگر نہٕ بہٕ یہِ لاپَروٲہی کَرٕ ہا کینٛہہ، مےٚ راوِ نہٕ وَتھ کینٛہہ۔ پَتہٕ چھِ أمِس یہِ جُگنوٗ وَتہِ پٮ۪وان، سُہ چھُ أمِس حوصلہٕ دِوان، ہِمت دِوان، دَپان چھُس، "ژٕ مہٕ گژھ پریشان کینٛہہ۔" ییٚلہِ اِنسانَس کانٛہہ مُشکِل یی، تَمہِ ساتہٕ گژھِ سُہ اُمید تھاوُن، آش تھاوٕنۍ، تہٕ سُہ گژھِ نہٕ اُمید ترٛاوُن کینٛہہ۔ ہِمت تہٕ حوصلہٕ چھِ آسان پَتہٕ کٲم ہیٚنۍ۔ أسۍ پَرو یہِ نظم، تُہۍ تہِ تھٲیِو پنٛنہِ کِتابہِ کُن نظر، تاکہِ اَسہِ تَگہِ اَصٕل پٲٹھۍ پَرُن۔ کٲشُر پَرُن چھُ سانہِ خٲطرٕ مُشکِل گوٚمُت، تَوَے یہِ ٲسٕے نہٕ سٲنِس سیلبسَس منٛز یہِ کِتاب آسان۔ آز چھِ أسۍ انگریزی تَگان پَرُن، اُردو تہِ تَگان کَم زیادٕ پَرُن لیکھُن، لیکِن کٲشُر چھُنہٕ اَسہِ وۄنۍ تَگان پَرنُے کینٛہہ تہٕ لیکھنٕچ چھِ دوٚیِم کَتھ۔ اس لیے چھِ اَصٕل پٲٹھۍ وٕچھُن اَتھ کِتابہِ کُن۔ پَتہٕ وٕچھو أسۍ سطرِ سطرِ پَرو أسۍ، اَسہِ یی پانَے سَمٕجھ یہِ نظم کیٛاہ چھِ اَسہِ وَنان۔ گۄڈٕنیُک مِصرٕ چھِ اَتھ منٛز، بُلبُلا تھَرِ پٮ۪ٹھ أکِس روٗزِتھ گوٚمُت۔ أسۍ چھِ کٲشِر، اَسہِ یی یہِ پانَے سَمٕجھ کیٛاہ چھِ یہِ وَنان۔ بُلبُلا تھَرِ پٮ۪ٹھ أکِس روٗزِتھ گوٚمُت، راہ مُسافِر روومُت وَتہِ پٮ۪ٹھ پیوٚمُت۔ خوف ہوٚت أنٛدۍ پٔکۍ وٕچھان، أچھ بُکۍ یِوان، پٲنۍ پانَس سۭتۍ پَشتاوان وَنان۔ یہِ چھُ وۄنۍ پَشتاوان تہٕ پَتہٕ چھِ یہِ پٲنۍ پانَس وَنان۔ حالہِ حٲران ہیوٗ دۄہَس پھیوٗرُس ژۄپٲرۍ، پھل پھلٮ۪ن پَتھ زُو مےٚ لوسُم لٲرۍ لٲرۍ۔ آلہِ نِش چھُس دوٗر پیوٚمُت شام گوم، یَتھ گٔٹِس منٛز کور گژھٕ وٕنۍ کیٛاہ پیوم۔ ہوش ہٮ۪س وقتُک مےٚ روٗدُم، ہوش ہٮ۪س وقتُک مےٚ از روٗدُم نہٕ کانٛہہ، گُلۍ وَرا یَتھ چھُم نہٕ گوٚمُت عُمرِ زانٛہہ، یعنی یُتھ مُشکِل چھُنہٕ مےٚ عُمرِ آمُت زٕہٕنۍ۔ بُلبُلَس نَکھٕ تَل زۄتِنۍ اَکھ درٛاے نٔنۍ۔ اَتہِ درٛاے لۄکٕٹ مۄکٕٹ زۄتِنۍ اَکھ، یَس أسۍ وَنان چھِ جُگنوٗ۔ سُہ درٛاے۔ پرٛزلوُن تارُک مَشٲلیا زۄتوٕنۍ۔ سُہ چھُ آسان چمکٲنی، تَس چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ اَکھ تیُتھ گاش آسان، تہٕ یِتھ پٲٹھۍ اوس سُہ مشالہِ ہِنٛدۍ پٲٹھۍ چمکان۔ بُلبُلَس کُن وَننہِ لٔج کانٛہہ غم مہٕ بَر۔ ییٚلہِ کٲنٛسہِ اِنسانَس مُشکِل یی، تَس چھُ آسان پَتہٕ حوصلہٕ دیُن، ہٮ۪مت دیُن۔ یِتھَے پٲٹھۍ چھُ یہِ أمِس حوصلہٕ دِوان۔ چھُس بہٕ حٲضِر خدمتس، حُکما ژٕ کر۔ دوٚپنَس، ژےٚ کیٛاہ دٔلیٖل چھی؟ ژےٚ کُس مُشکِل چھُے آمُت؟ وَن ژٕ، بہٕ چھُسے ژےٚ مدتہٕ خٲطرٕ حٲضِر۔ ژونٛگ ہِش زۄتان چھِ، وٕچھ کیٛاہ میٲنۍ تن۔ یہِ چھُ وَنان جُگنوٗ أمِس، وٕچھ ژٕ بہٕ کِتھ پٲٹھۍ چھُس سُہ ژۄنٛگِکۍ پٲٹھۍ چمکان۔ سیٖنہٕ چھُم بیقیٖن، دِل شُد صاف۔ میون سیٖنہٕ چھُ صاف، مےٚ چھِنہٕ ضِد کٲنٛسہِ ہُنٛد، حسد کٲنٛسہِ ہُنٛد۔ ہاں، بہٕ چھُس شُد تہٕ صاف۔ وقتِ مُشکِل گژھِ نہٕ ترٛاوٕنۍ زانٛہہ تہِ آش۔ ییٚلہِ اِنسانَس کٲنٛسہِ تہِ مُشکِل یی، سُہ گژھِ نہٕ پَتہٕ اُمید تہٕ آش ترٛاوٕنۍ کینٛہہ، سُہ گژھِ ہٮ۪متَس کٲم ہیٚنۍ۔ کر سکھر وۄتھ ترٛاو غم ہاوَے بہٕ گاش۔ وۄتھ نیر ژٕ، بہٕ ہاوَے ژےٚ گاش۔ اگر انہِ گوٚٹ چھُ گوٚمُت، بہٕ یِمَے ژےٚ بکار انہِ گٔٹِس منٛز تہِ۔ دُنیاہَس منٛز تِم بشر، تِم لُکھ چھِ جان۔ دُنیاہَس منٛز چھِ تِم لُکھ زٕ جان، اَصٕل۔ کٕم لُکھ؟ یِم رفاقت اکھ أکِس آسَن کران، یِم اکھ أکِس آسَن اکار تہٕ بکار یِوان۔ تَوَے چھِ دَپان، اللہ تعالیٰ ہَس ٲسۍ نہٕ اِنسان اَننٕچ ضروٗرت کینٛہہ، مگر یہِ اوٚنُن اَمی خٲطرٕ تاکہِ یہِ یی اکھ أکِس اکار تہٕ بکار۔ تَوَے چھِ دَپان، اِنسان، فرشتہٕ سٕنٛدِ کھۄتہٕ چھِ اِنسان بَنُن بہتر، لیکن اَتھ منٛز چھِ لَگان محنت زیادٕ۔ یہِ چھِ بۄنہٕ کَنہِ لیکھِتھ ییٚکیٛاہ محمد امیٖن کٲمِل۔ أمِس محمد امیٖن کٲمِل سٕنٛز زان تہِ چھِ یَتھ منٛز۔ یہِ کَتیُک چھُ روزَن وول، یہِ کر زاو، یہِ کر موٗد، أمۍ کیٛاہ کٲم کٔرمٕژ، یہِ پَرو أسۍ آیندٕ، چوٗنٛکہِ یہِ چھُ موبایلَس پٮ۪ٹھ آسان لیسن۔ آز پَرو أسۍ فی الحال یُتُے، اَتھ دِیِو تُہۍ پنٛنہِ جایہِ تہِ تعلیٖم تہٕ بیٚیہِ کٔرِو یاد تہِ، بیٚیہِ لیکھِو تہِ پنٛنہِ کاپی پٮ۪ٹھ اَکہِ پھِرِ یہِ سٲرٕے نظم۔